إنك غافر الذنوب والخطايا، برحمتك يا أرحم الراحمين۔ آمين يا رب العالمين۔ جب رچھن والٮ۪ن غریٖبن دوست تھاوان مصطفیٰ۔ جب رچھن والٮ۪ن غریٖبن دوست تھاوان مصطفیٰ۔ پوٚز یتیٖمن بیٚیہِ صغیٖرن باپلاوان مصطفیٰ۔ یس کران لُکھ لار لارے، چھُس دپان نادار چھُکھ۔ یس کران لُکھ لار لارے، چھُس دپان نادار چھُکھ۔ بسترس منٛز تس چھُ پانس سۭتۍ ساوان مصطفیٰ۔ بسترس منٛز تس چھُ پانس سۭتۍ ساوان مصطفیٰ۔ یس چھِ لُکھ عریان ساوان، تاپہٕ تژرس بر زمیٖن۔ یس چھِ لُکھ عریان ساوان، تاپہٕ تژرس بر زمیٖن۔ تس کران زخمن چھُ مرہم ٹوٹھ تھاوان مصطفیٰ۔ تس کران زخمن چھُ مرہم ٹوٹھ تھاوان مصطفیٰ۔ جب رچھن والٮ۪ن غریٖبن دوست تھاوان مصطفیٰ۔ صلی اللہ علیہ وسلم۔ اللہ تعالیٰ سٕنٛدۍ بے شمار حمد و ثنا، حمد و تعریف، تعریفن سزاوار حضرت رب العالمین جل شانہ جل جلالہ، بیٚیہِ سٕنٛد لاتعداد بے شمار درود و سلام، درود عظمت سانہِ طرفہٕ، اہل عیال کہِ طرفہٕ، امت کہِ طرفہٕ حضرت رسول اکرم صلی اللہ علیہ وسلمس۔ پروردگارس منگو، پروردگارا، ییٚلہِ محشر بپا سپدِ، اسہِ تُلزِ درود پرن والٮ۪ن سۭتۍ۔ اللہ تعالیٰ چھُ تیٖژ عظمت، تیوٗت عظمت وول۔ کُنہِ ساتہٕ چھُس خۄش، باضمیٖرس نِش بے ضمیٖر۔ باضمیٖر دٔپِتھ گوٚو حضرت نوح علیہ الصلوۃ والسلام۔ بے ضمیٖر دٔپِتھ گوٚو تسُنٛد فرزند۔ نیٚچوٗ آسان عٲمِل، مول آسان بدل لابی ہُنٛد شِکار، مول آسان نیکوکار، نیٚچوٗ آسان نافرمان۔ اللہ تعالیٰ سٕنٛز عظمت، طاقتہٕ وول رب العالمین۔ کُنہِ ساتہٕ یژھُن باضمیٖرس نِش بے ضمیٖر، باضمیٖر دٔپِتھ گوٚو حضرت نوح علیہ الصلوۃ والسلام۔ بے ضمیٖر دٔپِتھ گوٚو تسُنٛد فرزند، ییٚمِس کنعان ٲسۍ ونان۔ کُنہِ ساتہٕ یژھُن بے ضمیٖرس نِش باضمیٖر، بے ضمیٖر دٔپِتھ گوٚو پتُلۍ گوٚر آزر، أمۍ سُنٛدُے فرزند ابراہیم علیہ الصلوۃ والسلام۔ طاقتہٕ وول رب العالمین، عظمت وول رب العالمین۔ رب العالمین سورہ انفالس اندر فرماوان، یا ایھا الذین آمنوا، اے ایمان انن والیو، اے ایمان انن والیو، ان تتقوا اللہ، اگر تُہۍ پٔزۍ پٲٹھۍ کھوژن وٲلۍ بٔنِو، اگر تُہۍ رۄب مانن وٲلۍ بٔنِو، اگر تُہۍ رۄب زانن وٲلۍ بٔنِو، اللہ تعالیٰ چھُ قرآنِ مجیٖد کِس یتھ آیس اندر فرماوان، اگر تُہۍ میٲنۍ بٔنِو، رب العالمیٖن سُنٛد وعدٕ چھُ، بہٕ کرہو تۄہہِ ترٛےٚ انعام عطا۔ رۄب دپان، ییٚلہِ تُہۍ میٲنۍ بٔنِو، ترٛٮ۪ن ایمانن ہُنٛد، ترٛٮ۪ن انعامن ہُنٛد وعدٕ چھُ کران رب العالمیٖن۔ دپان، ییٚلہِ تُہۍ کھوژن وٲلۍ بٔنِو، رب العالمیٖن سُنٛد وعدٕ چھُ، گۄڈٕنیُک انعام دِمہو بہٕ، یجعل لکم فرقانا۔ رۄب دپان، بہٕ کرو تۄہہِ عقلِ سلیٖم عطا۔ تۄہہِ تگِوٕ فرق کرٕنۍ پٔزِس تہٕ اَپزِس۔ تۄہہِ ترِوٕ فرق کرٕنۍ شرکس تہٕ توحیٖدس۔ تۄہہِ تگِوٕ فرق کرٕنۍ سُنتس تہٕ بدعاتن، خرافاتن۔ رب العالمیٖن دپان، لیکن امہِ خٲطرٕ چھُ شرط، تُہۍ چھُو خدا پرست بنُن، تُہۍ چھُو توحیٖد پرست بنُن۔ رب العالمیٖن فرماوان، ییٚلہِ تُہۍ کھوژن وٲلۍ بٔنِو، گۄڈٕنیُک انعام کرہو عطا، یجعل لکم فرقانا۔ سۄ عقل کرہو عطا، ییٚمہِ عقلہِ سۭتۍ تُہۍ تمیٖز ہیٚکِو کٔرِتھ، فرق ہیٚکِو کٔرِتھ۔ نتہٕ چھُ کالانعام بل ہم اضل۔ چاروٲے چھِ دوٗر کی بات، چاروایَن ہٕنٛدِ کھۄتہٕ بدتر کوٚر بیان قرآنِ مجیٖدن۔ یِمن تہِ آسہِ عقل، یِمن تہِ چھُ دِل آسان، یِمن تہِ چھُ کھیوٚن چیوٚن آسان، یِم تہِ چھِ دُزنٛگہِ آسان، یِم تہِ چھِ سٲنۍ پٲٹھۍ کارٕبار کرن وٲلۍ آسان۔ لیکن رب العالمیٖن فرماوان، اگر تُہۍ میٲنۍ بٔنِو، بہٕ کرہو تۄہہِ فرقان عطا۔ فرقان گوٚو، تۄہہِ کرہو بہٕ سۄ عقل عطا، تۄہہِ کرہو بہٕ سۄ فہم عطا، تۄہہِ ترِ فکرِ پوٚز کیٛاہ گوٚو، اَپُز کیٛاہ گوٚو، سوٗد کیٛاہ گوٚو، حلال کیٛاہ گوٚو، اَپُز کیٛاہ گوٚو، پوٚز کیٛاہ گوٚو، بٲطِل کیٛاہ گوٚو، حق کیٛاہ گوٚو۔ رۄب دپان، یہِ ترِوٕ تۄہہِ تیٚلہِ فکرِ، ییٚلہِ تۄہہِ رۄب مہربان گژھِ۔ اتھ مہربان گژھنہٕ خٲطرٕ چھُ، تُہۍ چھُو خدا پرست بنُن۔ رب العالمیٖن فرماوان، دوٚیِم چیٖز، ویکفر عنکم سیئاتکم۔ رۄب دپان، گۄناہو نِش کرہو پاک۔ رۄب دپان، گۄناہو نِش کرہو پاک۔ اور ترٛیٚیِم چیٖز فرمووُکھ، ویغفر لکم۔ رۄب دپان، بہٕ کرہو تۄہہِ مغفرت سۭتۍ مالا مال۔ رۄب دپان، بہٕ کرہو تۄہہِ مغفرت سۭتۍ مالا مال۔ واللہ ذو الفضل العظیم۔ اللہ تعالیٰ چھُ فضلہٕ وول، اللہ تعالیٰ چھُ عظمت وول۔ لیکن مسلمانو، امہِ خٲطرٕ ضروٗرت، ییٚلہِ رۄب دپان، ییٚلہِ تُہۍ کھوژن وٲلۍ بٔنِو، ییٚلہِ تُہۍ خدا پرست بٔنِو، ییٚلہِ تُہۍ توحیٖد پرست بٔنِو۔ حدیث مبارک چھُ، آسہِ تۄہہِ کُنہِ ساتہٕ بوٗزمُت تہِ، کیازِ مےٚ ووٚن، وٕنکٮ۪ن چھُ علمی دور۔ وٕنکٮ۪ن یہِ مولوی صٲب خطبہٕ ہیٚرِ پٮ۪ٹھ چھُ پران، کم از کم چھُ آسان 50% لُکھ یِمو یہِ گۄڈَے چھُ پوٚرمُت آسان یا گۄڈَے بوٗزمُت آسان۔ حدیث مبارک چھُ، یہِ چھُ امام ترمذیَن اوٚنمُت، راوی چھُ ابو ہریرہ رضی اللہ تعالیٰ عنہ۔ دپان، اسہِ فرموو حضرت رسول کریمن صلی اللہ علیہ وسلم، فرمووُکھ، اذا کان امراؤکم خیارکم، فرمووُکھ، اے میانیو اُمتیو، ییٚلہِ تُہۍ رویہِ زٔمیٖنَس پٮ۪ٹھ پنٕنۍ زِٹھۍ لٔبِوکھ، امانت دار، عدل کرن وٲلۍ، انصاف کرن وٲلۍ، یعنی گۄڈٕنیُک چیٖز فرموو حضرت رسول کریمن صلی اللہ علیہ وسلم، ییٚلہِ تُہۍ رویہِ زٔمیٖنَس پٮ۪ٹھ پنٕنۍ زِٹھۍ لٔبِوکھ، یِمن آسہِ، اذا کان امراؤکم خیارکم، یِم آسن عدل کرن وٲلۍ، یِم آسن رعایاہس نفع واتناون وٲلۍ، یِم آسن رعایاہس فٲیدٕ واتناون وٲلۍ، یِم آسن نہٕ ظُلم کرن وٲلۍ، یِم آسن عدل کرن وٲلۍ۔ فرمو رسول کریم صلی اللہ علیہ وسلم، یعنی گۄڈٕنیُک چیٖز فرمووُکھ۔ اور دوٚیِم فرمووُکھ، واغنیاؤکم سمحاؤکم، ییٚلہِ تُہۍ وٕچھُکھ رویہِ زٔمیٖنَس پٮ۪ٹھ آسن وٲلۍ، مالہٕ وٲلۍ، پونٛسہٕ وٲلۍ، یِمن رۄبن یٲری آسہِ کٔرمٕژ، دُنیٲوی طور آسن آباد، لیکن آسن سخاوت کران۔ دوٚیِم چیٖز، گۄڈٕنیُک چیٖز فرمووُکھ، تُہنٛدۍ زِٹھۍ آسن عدل کرن وٲلۍ۔ دوٚیِم چیٖز فرمووُکھ، مالدار آسن سخاوت کران۔ وُنہِ آسہِ مولوی صٲبس آسان اعلان کرنے، ہلم آسن بٔرِتھ، پیٖٹۍ آسہِ آسان بٔرِتھ، انتظامیُک مسلہٕ آسہِ گژھان حل۔ یہِ نہ حض چھُس یہِ بہٕ ونان، رسول کریمن فرموو صلی اللہ علیہ وسلمن، ییٚلہِ تُہنٛدۍ زِٹھۍ آسن، ییٚلہِ تُہنٛدۍ مالدار آسن، سخاوت کرن وٲلۍ، خرچاون وٲلۍ، آسن وٲلۍ آسن خرچاون۔ اور ترٛیٚیِم چیٖز فرمووُکھ، وَأُمُورُكُمْ شُورَىٰ بَيْنَكُمْ، بیٚیہِ آسن مشورٕ سان پنٕنۍ کٲم کران۔ یۄس کٲم آسہِ، یہِ گرٕچ کٲم آسہِ، یہِ تنظیٖمٕچ کٲم آسہِ، رسول کریم صلی اللہ علیہ وسلمو فرموو ترٛیٚیِم چیٖز، یعنی گۄڈٕنیُک فرمووُکھ عٲدِل حُکمران، دوٚیِم فرمووُکھ مالدار آسن سخاوت کران، ترٛیٚیِم چیٖز فرمووُکھ وَأُمُورُكُمْ شُورَىٰ بَيْنَكُمْ، مشورٕ سان آسہِ کٲم گژھان۔ کانٛہہ کٲم چھِ، کیازِ یہِ چھُ قرآنِ مجیدس اندر۔ قرآنِ مجیدن کوٚر بیان، وَشَاوِرْهُمْ فِي الْأَمْرِ فَإِذَا عَزَمْتَ فَتَوَكَّلْ عَلَى اللَّهِ۔ ییٚلہِ کانٛہہ کٲم آسہِ کرٕنۍ، پنٕنۍ زِٹھۍ، پنٕنۍ لۄکٕٹۍ، یِم گژھن مشورس اندر انٕنۍ۔ پتہٕ آسن سٲری پنُن پنُن مشورٕ پیش کران۔ یتھ مشورس پٮ۪ٹھ راتس متفق آسہِ گژھان یہِ جماعت، تٔتھۍ پٮ۪ٹھ گژھِ کٲم کرٕنۍ۔ اور اسہِ چھُ مُسلمانن تہِ یی یِوان وننہٕ، ییٚلہِ تُہۍ کانٛہہ کٲم ٲسِو کران، وَشَاوِرْهُمْ فِي الْأَمْرِ فَإِذَا عَزَمْتَ فَتَوَكَّلْ عَلَى اللَّهِ، تُہۍ ٲسۍزیو پانہٕ ؤنۍ مشورٕ کران۔ اور حدیث مبارکس اندر فرمووُکھ ترٛیٚیِم چیٖز، فرمووُکھ ییٚلہِ قوم ملتس اندر آسہِ ترٛیٚیِم کٲم سپدان، یعنی تُہۍ ٲسِو پنٕنۍ کٲم مشورٕ سان کران۔ رسول اللہ صلی اللہ علیہ وسلمو فرمووُکھ، امہِ ساتہٕ فرمووُکھ، فَظَهْرُ الْأَرْضِ خَيْرٌ لَكُمْ مِنْ بَطْنِهَا۔ امہِ ساتہٕ چھُ زٔمیٖنُک ہیٚرِم حصہٕ بہتر بٔنمہِ حصہٕ کھۄتہٕ۔ یعنی امہِ ساتہٕ چھُ قبرِ نِش بہتر زِندٕ روزُن۔ امہِ ساتہٕ چھِ زندگی ترجیح۔ امہِ ساتہٕ چھِ زندگی فضیلت۔ کر؟ ییٚلہِ تُہنٛدۍ زِٹھۍ عدل کرن، ییٚلہِ تُہنٛدۍ دِنہٕ وٲلۍ آسن، مالہٕ وٲلۍ آسن، یِم آسن سخی، یِم آسن نہٕ اتھٕ رٹان، یِم آسن نہٕ چِڑ چِڑ کران، یِم آسن نہٕ ژھیوٚنمُت 10 رۄپیُن گری دپان، یہِ روٚٹ نہٕ دُکاندارن تہِ، یہِ روٚٹ نہٕ کنڈکٹرن تہِ۔ مہ ٲسِو مذاق کران اسلامس سۭتۍ۔ واریاہ چھِ تہِ تہِ کران، گرِ تُلان 10 رۄپیُن، بچہٕ چھُس دپان، "ابا، یہِ روٚٹُے نہٕ دُکاندارن"، دپان چھُس، "ول یوٗرۍ دِ، مسجد ترٛاوہون۔" یہِ روٚٹُے نہٕ پمپ پٮ۪ٹھ تِلہٕ وٲلۍ، ول مسجد ترٛاوہون۔ کٔمِس رۄبس سۭتۍ چھِ مذاق أسۍ کران؟ کتھ دیٖنس سۭتۍ چھِ أسۍ مذاق کران؟ کتھ پیغامس تہٕ سیٖرتس سۭتۍ چھِ أسۍ مذاق کران؟ مُسلمانا، ییٚلہِ خۄداے سٕنٛدِ رضا خٲطرٕ آسٮ۪کھ دِوان، یہِ ٲسۍ زِ ڈٮ۪کہٕ مٕژرٲوِتھ دِوان۔ ییٚلہِ ڈٮ۪کس آسی گیٖنۍ کھسان، ییٚلہِ شرارت آسی کھسان، با خۄدا چھُے نہٕ امیُک فٲیدٕ۔ ییٚلہِ دِوان آسٮ۪کھ، خوشی خوشی ٲسۍ دِوان، بلکہِ ٲسۍ زِ پنُن پان خۄش قسمت زانان، غنیمت ٲسۍ زانان، دپان ٲسۍ زِ پانو، یِہوٚے پونٛسہٕ چھُ خٲرُک پونٛسہٕ، یُس مےٚ رۄبہٕ سٕنٛدِ رضا خٲطرٕ دیُت مسجد ہٕنٛدِس تعمیٖرس اندر، یِہوٚے یی پگاہ یہِ پونٛسہٕ بکار محشر کِس میدانس اندر۔ تمہِ ساتہٕ ییٚمہِ ساتہٕ ضروٗرت آسہِ، فرموو رسول اللہ صلی اللہ علیہ وسلمن، فرمووُکھ، ییٚلہِ زِٹھۍ آسن عدل کرن وٲلۍ، آسن وٲلۍ آسن خرچاون وٲلۍ، بیٚیہِ آسن مُسلمان پنٕنۍ کٲم مشورٕ سان کران، فرمووُکھ، امہِ ساتہٕ چھُ مُسلمانو، فظہر الارض خیر لکم من بطنہا، امہِ ساتہٕ چھُ زِندٕ روزُن بہتر مرنہٕ کھۄتہٕ۔ یعنی قبرِ ہُنٛد بٔنِم حصہٕ، یُس زٔمیٖنُک بٔنِم تاہ چھُ، امہِ کھۄتہٕ چھُ بہتر ہیٚرِمٕے تاہ۔ کٲشُر معنی گوٚو، امہِ ساتہٕ چھُ فٲیدٕ زِندٕ روزنُے، امہِ ساتہٕ چھُ فٲیدٕ زندگی۔ اور امہِ پتہٕ فرموو رسول اللہ صلی اللہ علیہ وسلم، وَإِذَا كَانَ أُمَرَاؤُكُمْ شِرَارُكُمْ، فرمووُکھ، ییٚلہِ تُہنٛدۍ حُکمران ظٲلِم آسن، فرموو رسول اللہ صلی اللہ علیہ وسلم، ییٚلہِ تُہنٛدۍ حُکمران ظٲلِم آسن، بیان کوٚر رسول اللہ صلی اللہ علیہ وسلمن۔ مُسلمانو فرمووُکھ، وَأَغْنِيَاؤُكُمْ بُخَلَاؤُكُمْ، ییٚلہِ آسن وٲلۍ، ییٚلہِ مالہٕ وٲلۍ، پونٛسہٕ وٲلۍ آسن بخیٖل بنان۔ دوٚیِم چیٖز، گۄڈٕنیُک فرمووُکھ، ییٚلہِ مُسلمانو تُہنٛدۍ حُکمران، یِم آسن ظُلم کرن وٲلۍ، یِم آسن شرار، یِم آسن لُکن تہہِ تیغ کران، یِم آسن لُکن مار پیٖٹ کران، وَإِذَا كَانَ أُمَرَاؤُكُمْ شِرَارُكُمْ۔ مُسلمانو، فرمو رسول اللہ صلی اللہ علیہ وسلم، فرمووُکھ، ییٚلہِ حُکمران ظٲلِم آسن، وَأَغْنِيَاؤُكُمْ بُخَلَاؤُكُمْ، ییٚلہِ آسن وٲلۍ آسن اَتھٕ پتھ رٹان، ییٚلہِ آسن وٲلۍ آسن، یِم آسن نہٕ حقس پٮ۪ٹھ پونٛسہٕ خرچاوان، آسن والٮ۪ن آسہِ یِوان اپیل کرنہٕ، اے مالہٕ دارو، چانہِ مالٕچ چھِ ضروٗرت، مالہٕ دارو، چانہِ پونٛسٕچ چھِ ضروٗرت۔ یہِ آسہِ دپان، حرامے کِہیٖنۍ، مےٚ چھے نہٕ آز گُنجٲیش۔ لیکن پتہٕ ییٚلہِ رپورٹ یِوان أمِس مُتعلق، دپان، نہ حظ، أمِس اوس راتھ کورِ رۄخصتی، نہ حظ، أمِس اوسُے کورِ مٲنٛزِ راتھ، أمِس ٲسٕے کورِ ملہٕ مٲنٛز۔ مولوی صٲب، تتہِ اوس گٮ۪ون وٲلِس راتس لچھ رۄپیہِ۔ نہ حظ، تتہِ اوس ٹینٹ لٲگِتھ، انسان سٕنٛز عقل ٲس ہکا بکا روزان۔ یعنی ٹینٹس اوس قۭمتھ، ٹینٹ لاگن والٮ۪ن، ٹینٹس اوس کِراے، مولوی صٲب، قریب قریب 1.25 لچھ یا 1.5 لچھ رۄپیہِ۔ ییٚلہِ أمۍ سٕے مُسلمانس ونان، ہیو مسجد چھے پُکاران، وَلہٕ مےٚ حظ چھِ وٕنکٮ۪ن چانہِ مدتٕچ ضروٗرت۔ امہِ ساتہٕ چھُ یہِ مُسلمان چیٚرِ چیٚرِ 10 رۄپیُن دِوان، 20 رۄپیُن دِوان، سُہ تہِ آسان ژھیوٚنمُت، سُہ نہٕ آسان کٲنٛسہِ اورٕ قبوٗل کوٚرمُت، پتہٕ دِوان رۄبہٕ سٕنٛدِ رضا خٲطرٕ مسجد ہٕنٛدِس انتظامیہس۔ فرمو رسول اللہ صلی اللہ علیہ وسلم، وَأَغْنِيَاؤُكُمْ بُخَلَاؤُكُمْ۔ اے میانیو اُمتیو، ییٚلہِ تۄہہِ ظٲلِم حُکمران لٔبِو، ییٚلہِ تۄہہِ آسن وٲلۍ بخیل لٔبِو، وَأُمُورُكُمْ إِلَىٰ نِسَائِكُمْ، ییٚلہِ تُہۍ وٕچھِو، وۄنۍ آسن مُلکس اندر زنانہٕ خاندار۔ یتھ مُلکس زنان آسہِ خاندار، تمہِ مُلکٕچ بربٲدی ہٕنٛز شروٗعات۔ یہِ چھُ حدیث مبارک بخاری شریفُک۔ لیکن سادن وٲلۍ کم؟ أمِس مستوراتہِ ہٕنٛدۍ قدم کُس کرن مضبوٗط؟ یِم چھا بیٚیہِ مُلکہٕ پٮ۪ٹھ یِوان؟ یِم چھِ اَمی مُلکٕکۍ روزن وٲلۍ آسان۔ یِم چھِ کلمہٕ پرن وٲلۍ آسان۔ یِم چھِ توحید پرست آسان۔ فرمو رسول کریم صلی اللہ علیہ وسلمن، فرمو، وَأُمُورُكُمْ إِلَىٰ نِسَائِكُمْ۔ ہے، کٲمٕے چھَنہٕ توٚتام دَن، یوٚتام نہٕ مستوراتہِ ہٕنٛز دخل انداز آسہِ۔ گرِ چھُنہٕ چلنٕے توٚتام، یوٚتام نہٕ فاینل اتھارٹی گرِچ خاندارِنۍ۔ حتیٰ کہ خٲرچن کامٮ۪ن اندر ہیٚکہِ مشورٕ دِتھ، تتھ چھُنہٕ اعتراض، بلکہِ چھُ، ییٚلہِ أسۍ سیرت مبارک چھِ پران، اتھ چھُنہٕ اعتراض۔ لیکن مسلمانو، فرمو رسول اللہ صلی اللہ علیہ وسلمو، ییٚلہِ سورُے رایہِ، یعنی حکومت تہِ مستوراتن، فٲصلہٕ تہِ آسن مستورات تہِ کران، فرمو رسول اللہ صلی اللہ علیہ وسلم، فَبَطْنُ الْأَرْضِ خَيْرٌ لَكُمْ مِنْ ظَهْرِهَا۔ مسلمانو، ییٚلہِ ژٕ یِم دۄن لبکھ، سیوٚد گوٚو کٲشُر معنی اَمہِ، اَمہِ ساتہٕ چھُ مرنُے بہتر زندگی کھۄتہٕ۔ اَمہِ ساتہٕ چھُ مرنُے بہتر زندگی کھۄتہٕ۔ بیان کوٚر رسول اللہ صلی اللہ علیہ وسلمو۔ کیٛاہ فرمووُکھ؟ ییٚمہِ ساتہٕ حُکمران ظٲلِم آسن، سۭتۍ فرمووُکھ، ییٚمہِ ساتہٕ دِنہٕ وٲلۍ بخیل آسن، آسن وٲلۍ بخیل آسن، پونٛسہٕ وٲلۍ بخیل آسن، مالہٕ وٲلۍ بخیل آسن، بیٚیہِ آسہِ حکوٗمت یِوان مستوراتن حوالہٕ کرنہٕ۔ فرمو رسول اللہ صلی اللہ علیہ وسلم، فَبَطْنُ الْأَرْضِ خَيْرٌ لَكُمْ مِنْ ظَهْرِهَا۔ بیان کوٚر رسول اللہ صلی اللہ علیہ وسلم، اَمہِ ساتہٕ چھُ مرنُے بہتر زندگی کھۄتہٕ۔ مسلمانو، زاننٕچ ضروٗرت۔ تُہۍ وٕچھِو، ییٚلہِ أسۍ سیرت مبارک پران، وٕچھِو، مردن ہٕنٛز چھِ دوٗر کی بات، مسلمان کورٮ۪ن ہٕنٛز چھِ دوٗر کی بات، بلکہِ چھِ یِم تِم کورِ توحید زانان، یِم کورِ غریٖب چھِ آسان، یِمن أسۍ معاشرس اندر لونڈی چھِ ونان، یِم کٲنٛسہِ ہٕنٛدِس، یعنی کٲنٛسہِ ہٕنٛدِس حُکمس تابع چھِ آسان۔ مسلمانو، یِموٕے اندر چھِ اکھ لونڈی۔ حدیثٕکۍ الفاظ چھِ، حضرت معاویہ فرماوان رضی اللہ تعالیٰ عنہ، فرماوان، مےٚ ٲس اکھ لونڈی، مےٚ ٲس اکھ لونڈی۔ یعنی أتھۍ معاشرس دِژ ترقی رب العالمینن، یِہوٚے معاشرٕ کوٚر آزاد رب العالمینن، أتھۍ معاشرس کٔر برکت رب العالمینن۔ تُہۍ وٕچھِو، یہِ چھُ لونڈی۔ از وٕچھِو تُہۍ عٲلمن ہُنٛد حال، از وٕچھِو تُہۍ مُفکرن ہُنٛد حال، پانس سکالر ونن وٲلۍ، پتہٕ وٕچھِو تِہُنٛد حال، پتہٕ گٔژھِو ہنا پتھ پہمتھ، پتہٕ وٕچھِو تِہنٛز سیرت مبارک۔ حضرت معاویہ فرماوان رضی اللہ تعالیٰ عنہ، مےٚ ٲس لونڈی، مےٚ ٲس لونڈی، یہِ ٲس میٲنۍ ژھاوجہِ رچھان، یہِ ٲس میٲنۍ جب رچھان۔ فرماوان معاویہ رضی اللہ تعالیٰ عنہ، اکہِ دۄہ ٲس یہِ میٲنۍ یہِ لونڈی، یہِ ٲس اُحد کِس پہاڑس پٮ۪ٹھ جب رچھان، یہِ ٲس اُحد کِس پہاڑس پٮ۪ٹھ جب رچھان۔ فرماوان، مےٚ تہِ نیوٗ اپٲرۍ تشریٖف۔ فرماوان، جانور آو، اکھ جنگلی جانور آو، اکھ بیڑیا آو، أمۍ دِژ امہِ کھیٚلہِ منٛز أکِس ژھاولِس تھپھ۔ حضرت معاویہ فرماوان رضی اللہ تعالیٰ عنہ، بہٕ چھُس بچشمِ خۄد وٕچھان، لیکن انسٲنی فطرت، مےٚ کھٔژ شرارت، مےٚ دوٚپ، مےٚ گوٚو نۄقصان۔ فرماوان، بندگی ہٕنٛدۍ تقاضہٕ، فرماوان، مےٚ کھٔژ بشری تقاضہٕ مطابق، مےٚ کھٔژ شرارت، مےٚ تُل پنُن اتھٕ، یہِ ترٛووُم أہنٛدِس رویس پٮ۪ٹھ، أمِس ترٛٲوٕم چپاتھ۔ مےٚ ترٛٲو أمِس واریاہ بٔڑ چپاتھ، أمِس ترٛٲو مےٚ، أمِس لونڈی تھدِ چپاتھ۔ لیکن انسٲنی فطرت، ییٚلہِ بہٕ ہنا وۄنۍ قرارس اندر بیوٗٹھُس، مےٚ دوٚپ، پانو غلط ہا گوٚوُے، پانو غلط ہا گوٚوُے، ژےٚ پننیو چشمو وُچھُتھ، یہِ کیٛاہ ہیٚکہِ ہا یہِ لونڈی کٔرِتھ أمِس بیڑیاہس دفاع؟ فرماوان معاویہ، مےٚ گٔے ندامت، مےٚ دوٚپ، پانو غلط گوٚوُے، ژےٚ اوسُے نہٕ یہِ کرُن۔ دپان، بہٕ آس در خدمت رسول اللہ صلی اللہ علیہ وسلم، مےٚ حض کوٚر پننہِ لونڈی سۭتۍ یہِ معاملہٕ یا رسول اللہ صلی اللہ علیہ وسلم۔ وٕچھِو مسلمانو، کُس معاشرٕ اوس تیار کوٚرمُت پیغمبر کریم صلی اللہ علیہ وسلمن۔ تتہِ اوس نہٕ پولیس گژھان، تتہِ اوس نہٕ CID تہٕ CIB گژھان، تتہِ اوس مسلمانس گۄناہ گژھان سرزد۔ یہِ مسلمان مرد اوسا، یہِ مسلمان مستورات ٲسا، یہِ معاشرٕ اوس تیوٗت تیار کوٚرمُت رسول اللہ صلی اللہ علیہ وسلمن۔ یِم ٲسۍ پانے یِوان خدمت اقدسس اندر۔ غلط حض گوٚو یا رسول اللہ صلی اللہ علیہ وسلم، غلط حض گوٚو یا رسول اللہ صلی اللہ علیہ وسلم۔ اتھ معاشرس پٮ۪ٹھ ٲس، یِمن افرادن پٮ۪ٹھ ٲس تیٖژ محنت کٔرمٕژ رسول کریمن صلی اللہ علیہ وسلمن۔ یِم ٲسۍ تیٖتۍ تیار کٔرمٕتۍ أمۍ پیغمبر کریم صلی اللہ علیہ وسلمن۔ ییٚلہِ یِمن روتلہِ تہِ کُنہِ ساتہٕ گۄناہ اوس گژھان، یِم ٲسۍ دۄہلہِ یِوان، غلط حض گوٚو یا رسول اللہ صلی اللہ علیہ وسلم۔ حضرت معاویہ فرماوان، بہٕ آس رسول کریم صلی اللہ علیہ وسلمس نِش، اے عظمت والہِ پیغمبر صلی اللہ علیہ وسلم، غلط حض گوٚو، مےٚ حض ٲس لونڈی، تٔمِس حض نیوٗ کھیٚلہِ منٛز، یعنی بیڑیا آو، تٔمی نیوٗ ژھاوُل، تٔمی نی ژھاوٕج، مےٚ حض لٲے تٔمِس تھپیر یا رسول اللہ صلی اللہ علیہ وسلم۔ بہٕ آس تُہنٛدِس عظمتس، بہٕ آس تُہنٛدِس خدمتس اندر یا رسول اللہ صلی اللہ علیہ وسلم، بہٕ حض کرن سۄ لونڈی آزاد۔ نبی کریم صلی اللہ علیہ وسلمو فرمووُس، ائتنی بہا، اے میانہِ یارا، نہ پانے مہٕ کرُن حال آزاد، گۄڈٕ انُن لونڈی میٲنِس خدمتس اندر۔ وٕچھِو معاشرٕ، کتھ معاشرس اوس کامیٲبی دِوان پروردگار۔ وٕچھِو کُس معاشرٕ کوٚر کامیاب پروردگارن۔ وٕچھِو کتھ معاشرس کٔر حکوٗمت عطا پروردگارن۔ وٕچھِو کتھ معاشرس دیُت عزت پروردگارن۔ وٕچھِو کتھ معاشرس کٔر رٕژر تہٕ خیر عطا پروردگارن۔ مسلمانو، ییٚلہِ آے رسول کریم صلی اللہ علیہ وسلم سٕنٛدِس خدمتس اندر، دوٚپُن، بہٕ حض کرن پنٕنۍ یہِ لونڈی آزاد، مےٚ حض ترٛٲو تٔمِس چپاتھ۔ فرمونس، ائتنی بہا، اے معاویہ، آزاد چھنہٕ سۄ فی الحال کرٕنۍ، ژٕ انُن سۄ میٲنِس خدمتس اندر۔ فرماوان معاویہ، مےٚ أنۍ، فأتیتہ بہا، فرماوان مےٚ کوٚر حکم رسول کریمن صلی اللہ علیہ وسلمن، میانہِ لونڈی نبی کریم صلی اللہ علیہ وسلم سٕنٛدِس خدمتس اندر۔ فرماوان ییٚلہِ یہِ لونڈی، غریٖب خاتوٗن، جب رچھن واجِنۍ خاتوٗن، کرٛہنہِ ژمہِ ہٕنٛز خاتوٗن، ییٚتہِ چھُنہٕ سفید رنٛگہٕ وٲلِس اسلام توٚرمُت فکرِ، ییٚتہِ چھُنہٕ تھن مالٮ۪ن اسلام توٚرمُت فکرِ۔ أتھۍ معاشرس اوس رۄب مہربان گژھان، ییٚمہِ چیٖزٕکۍ أسۍ متلاشی، متفکر، امہِ خٲطرٕ وٕچھو اصوٗل کیٛاہ چھُ۔ امہِ خٲطرٕ چھِ تگدو، امہِ خٲطرٕ چھِ محنت۔ سۄ کیٛاہ چھِ سۄ محنت؟ أسۍ ٹولو پنُن پان، أسۍ پرٛژھو پننِس ضمیٖرس، أسۍ پرٛژھو پننِس عیالس، اسہِ تہِ چھا یہِ چیٖز نظرِ گژھان؟ مُسلمانو، ییٚلہِ لونڈی آیہِ اننہٕ، یہِ جیب رچھن واجِنۍ خاتوٗن آیہِ اننہٕ رسول کریم صلی اللہ علیہ وسلم سٕنٛدِس خدمتس اندر، امہِ پتہٕ کوٚرُس سوال حضرت رسول کریمن صلی اللہ علیہ وسلمن، اے لونڈی، گوٚبرا، مےٚ دِ گۄڈٕ سوالس جواب۔ گۄڈٕنیُک سوال پرٛژھیس، فقال لها أين الله؟ فقال لها أين الله؟ اے تیٖر رچھن واجنہِ گوٚبرا، بہٕ کرے گۄڈٕ سوال، میٲنِس سوالس دِ جواب۔ اے گوٚبرا، اے تیٖر رچھن واجنہِ کوٗرِ، اے جیب رچھن واجنہِ لونڈی، مےٚ وَن یتھ سوالس جواب۔ قال أين الله؟ مےٚ وَن رۄب کتہِ چھُ؟ اگر ییٚتہِ کٲنٛسہِ گریجویٹ لڑکس پرٛژھو رۄب کتہِ، سُہ دپہِ نہ حظ پرٛٮ۪تھ چیٖزس منٛز، سُہ دپہِ نعوذ باللہ کۄلہِ منٛز تہِ، سُہ دپہِ جایہِ پٮ۪ٹھ تہِ، سُہ دپہِ فلٲنۍ جایہِ تہِ، سُہ دپہِ فستٲنۍ جایہِ تہِ۔ مےٚ ووٚن نا تمی، یہِ چھِ تٔمِس عربٕچہِ، تٔمِس غریٖب خاتوٗنہِ کتھ تٔرمٕژ فکرِ۔ أسۍ چھِ پانس ونان مفکر، أسۍ چھِ پانس ونان شیخ الحدیث۔ وۄنۍ گوٚو ییٚلہِ رۄب سُنٛد معاملہٕ یِوان، ہے قرآن ہسا ونان رۄب چھُ عرشس پٮ۪ٹھ، لیکن لُکھ چھِنہٕ ماننہٕ خٲطرٕ تیارٕے۔ أمِس لونڈی ٲس کتھ تٔرمٕژ فکرِ۔ أمِس کوٚر سوال حضرت رسول کریمن صلی اللہ علیہ وسلمن، گوٚبرا، فقال لها أين الله؟ رۄب کتہِ چھُ؟ أمۍ تُج پنٕنۍ انگٕج آسمانس کُن، دوٚپُن، قالت في السماء۔ رۄب حظ آسمانن منٛز یا رسول اللہ صلی اللہ علیہ وسلم۔ یہِ چھِ غریٖب کوٗر۔ امہِ پتہٕ کوٚر مےٚ سوال، قال من أنا؟ میون چھُ یا تعارف؟ دوٚپُن، اہن حظ یا رسول اللہ صلی اللہ علیہ وسلم۔ قال من أنا؟ بہٕ کُس گوس؟ أمۍ ووٚن، قالت أنت رسول الله صلی اللہ علیہ وسلم۔ زٕے سوال پرٛژھیس۔ اکھ پرٛژھیس رۄبس متعلق، رۄب کتہِ چھُ؟ أمۍ ووٚن جواب، قالت في السماء۔ بیٚیہِ پرٛژھیس پانس متعلق، دوٚپُن، قالت أنت رسول الله صلی اللہ علیہ وسلم۔ جواب ییٚلہِ بوٗزُکھ، امہِ پتہٕ فرمووُکھ، قال أعتقها فإنها مؤمنة۔ اے معاویہ، وۄنۍ چھُ ژےٚ حق بنان، یہِ چھِ کرٕنۍ آزاد۔ یعنی غلامی نِش ٲسۍ یہِ آزٲدی۔ وٕچھِو پیغام، وٕچھِو کٕم مۄلٕلۍ الفاظ، وٕچھِو کۄس مۄلٕل سیٖرت، وٕچھِو پیغام منٛز کیٛاہ چھُ سانہِ خٲطرٕ نیران۔ أمِس فرمووُکھ، اے معاویہ، قال أعتقها، وۄنۍ چھِ ژےٚ یہِ آزاد کرٕنۍ۔ کیٛازِ؟ فإنها مؤمنة، یہِ چھے مومن۔ یہِ چھے مومن۔ گوٚو، یہِ کٔر آزاد کٔمۍ چیٖزن؟ اکھ زون أمۍ رب العالمین، بیٚیہِ زونُن محمد رسول اللہ صلی اللہ علیہ وسلم۔ اللہ بچٲیِن۔ وۄنۍ ییٚلہِ أسۍ یِم دۄشوے چیٖز سایڈ لاین کرو، پتہٕ نیرو أسۍ مٲدانس اندر، کتہِ تام ژھانڈنہِ گژھِ یہِ چیٖز حٲصِل۔ گوٚو، یہِ چیٖز حٲصِل کرنہٕ خٲطرٕ چھُ گۄڈٕ شرط گۄڈٕ پنُن رۄب زانُن، بیٚیہِ مانُن محمد رسول اللہ صلی اللہ علیہ وسلم۔ أتھۍ چیٖزس اندر چھِ کامیٲبی تہٕ کامرٲنی۔ اور مسلمانو، یُس مےٚ قرآنِ مجیدُک آیت تلاوت کٔر، یتھ اندر وننہٕ آو، فَإِنْ آمَنُوا بِمِثْلِ مَا آمَنْتُمْ بِهِ فَقَدِ اهْتَدَوْا۔ عظمتِ صحابہ، ییٚلہِ صحابۃ الکبارن ہُنٛد ناو أسۍ بوزان، أسۍ چھِ پران رضی اللہ تعالیٰ عنہ۔ ہنگہٕ منگہٕ چھُنہٕ یہِ۔ تُہۍ ییٚلہِ یِہٕنٛز سیٖرت پٔرِو، یُس أسۍ وٕنکٮ۪ن دیٖن صحیح شکلہِ اندر چھِ وٕچھان، یُس أسۍ وٕنکٮ۪ن دیٖن پرفیکٹ شکلہِ اندر چھِ وٕچھان، یہِ کریڈٹ چھُ گژھان صحابۃ الکبار رضوان اللہ تعالیٰ علیہم اجمعین۔ کیازِ یِمو کٔر اتھ چیٖزس پٮ۪ٹھ محنت، یِمو کٔر تگدو، یِم ٲسۍ امانت دار، یِم ٲسۍ امانت دار، یِم ٲسۍ امیٖن۔ کیازِ مےٚ ووٚن اوترٕ تہِ، یِم ٲسۍ تیٖتۍ امانت دار۔ مسواک کوٚر رسول کریٖمن صلی اللہ علیہ وسلم، مسواک حظ، مسواک۔ تُہۍ وٕچھِو دیٖن کیٛاہ چھُ یہِ، دیٖنِ رحمت چھُ یہِ۔ تُہۍ وٕچھِو مۄلُل، تُہۍ وٕچھِو شوٚد، تُہۍ وٕچھِو یتھ اندر چھنہٕ ملاوٹ۔ وۄنۍ گوٚو کریڈٹ چھُ گژھان صحابۃ الکبار رضوان اللہ تعالیٰ علیہم اجمعین۔ مسواک اوس کران، حضرت رحمت للعالمین صلی اللہ علیہ وسلم۔ راوی حدیث چھُ بیان کران، ؤلِو بہٕ وَنو مسواک وِزِ کۄس آواز ٲس دہنَے مُبارکہٕ منٛز نیران محمد رسول اللہ۔ یہِ کٔمۍ ووٚن؟ یہِ ووٚن اَسہِ صحابۃ الکبار رضوان اللہ تعالیٰ علیہم اجمعین۔ اَتھ پٮ۪ٹھ چھِ محنت کٔرمٕژ، اَتھ پٮ۪ٹھ چھِ شٲہِد تِہنٛز امانت دٲری، اَتھ پٮ۪ٹھ چھِ تِہنٛز وفادٲری۔ اگر یِمنٕے صحابن آز تنقیٖد کرِ کانٛہہ، اگر یِمنٕے صحابن بُرٕ بل ونہِ آز کانٛہہ، أسۍ گژھوا بوزن وٲلۍ بنٕنۍ؟ أسۍ گژھوا خۄش گژھٕنۍ؟ رسول کریم صلی اللہ علیہ وسلم سٕنٛز مبارک زندگی، عظیم زندگی، یِمو پٔر یہِ زندگی، یِمو کٔر اَتھ زندگی پٮ۪ٹھ امانت دٲری سان واتنووُکھ اَسہِ تام۔ اوترٕ اوس اکھ عٲلِم بیان کران، عبداللطیف بٹ صٲب، سُے اوس بیان کران، تُہۍ وٕچھِو امانت دٲری کیٛاہ چھِ صحابۃ الکبارن ہٕنٛز۔ مسلمانو، امانت دٲری وٕچھِو کیٛاہ چھِ۔ امانت دٲری وٕچھِو مسلمانو، حدیث مبارک وٕچھِو بوٚڑ کوتاہ چھُ۔ حدیث مبارک چھُ، "من ستر مؤمنا فی الدنیا علی کربۃ"، معنی گوٚو، یُس میون اُمتی پننِس مسلمان بٲیِس دُنیاہس اندر ستر پوشی کرِ، اندٮ۪ن عٲبن ترایہِ پردٕ پٮ۪ٹھ، فرمو رسول اللہ صلی اللہ علیہ وسلم، "سترہ اللہ یوم القیامہ"، تہنٛدٮ۪ن عٲبن ترایہِ پردٕ قیامتٕکۍ دۄہ رب العالمین۔ اگر یہِ حدیث مبارک لیکھو، اتھ کوتاہ ٹائم لگہِ؟ یعنی اگر یہِ حدیث مبارک بہٕ ونہو، تُہۍ لیکھِو، "من ستر مؤمنا فی الدنیا علی کربۃ سترہ اللہ یوم القیامہ"۔ اگر یہِ حدیث مبارک أسۍ کاپی پٮ۪ٹھ لیکھو، مےٚ باسان یُس نیُک نیُک لیکھِ، أڑسٕے یعنی لاینہِ اندر یِیہِ۔ اگر کانٛہہ ویٹھیو حرفو لیکھِ، اکھ لاین چھُ ٹوٹل حدیث مبارک۔ مسلمانو، وٕچھِو امانت دٲری، وٕچھِو صحابن ہٕنٛز محنت، وٕچھِو صحابن ہٕنٛز مشقت، وٕچھِو صحابو کۭژاہ رٲچھ چھِ یتھ دیٖنس کٔرمٕژ۔ آز چھُکھ ژٕ ونان یہِ گوٚو صحیح حدیث، یہِ چھُ کریڈٹ گژھان صحابۃ الکبار رضوان اللہ تعالیٰ علیہم اجمعینن۔ مسلمانو، یُس یہِ حدیث مبارک چھُ، یہِ چھُ لیکھُن، اُمتس چھُ واتناوُن، یہِ چھُ اُمتس لیکھُن۔ اور حدیث مبارکُک رٲوی چھُ حضرت ایوب انصاری، حضرت ایوب انصاری رضی اللہ تعالیٰ عنہ، یہِ گوٚو میزبانِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ ابو ایوب انصاری رضی اللہ تعالیٰ عنہ، ییٚلہِ مدینہ نیوٗ تشریف رسول کریمن صلی اللہ علیہ وسلمن، مدینٕکۍ سٲری لُکھ چھِ استقبالس پراران، سونُے نہ سونُے گوٚژھ اژُن محمد رسول اللہ صلی اللہ علیہ وسلم۔ أمِس ایوب انصاری رضی اللہ تعالیٰ عنہ اوس زٕ کمرٕ مکان، اکھ اوسُس بۄنہٕ، بیٛاکھ اوسُس ہیٚرٕ۔ مدینٕکۍ خۄجہِ چھِ درٛٲمٕتۍ، مدینٕکۍ لالے چھِ درٛامٕتۍ، مدینٕکۍ رئیس چھِ درٛامٕتۍ استقبالس۔ نہ سونُے نہ سونُے محمد رسول اللہ صلی اللہ علیہ وسلم۔ ابو ایوب انصاریس ووٚن خاندارنہِ، اے ابو ایوب، ژٕ تہِ گژھ استقبالس، ژٕ تہِ گژھ استقبالس، دٮ۪و سونُے محمد رسول اللہ صلی اللہ علیہ وسلم۔ یہِ لوٚگ خاندارنہِ وننہِ، أسۍ چھِ غریٖب، اَسہِ چھِ زٕ کمرٕ مکان، اکھ کمرٕ چھُ بۄنہٕ، بیٛاکھ کمرٕ چھُ ہیٚرٕ، ژےٚ کتہِ چھُے باسان سون یی؟ حضرت ایوبس لوٚگ خاندارِنۍ وننہِ، نیر ژٕ استقبالس محمد عربی صلی اللہ علیہ وسلمس، ولہٕ بہٕ منٛگہٕ حض رب العالمینس، بہٕ دپس، رۄبا، لُکھ چھِ ٹھاٹھ باٹھ ژھانڈان، لُکھ چھِ پھلٲنۍ چیٖز ژھانڈان، لُکھ چھِ فِستٲنۍ چیٖز ژھانڈان، لیکن یہِ بندی چھے آز زارٕ پار کران، سون گوٚژھ مہمان بٔنِتھ یُن محمد رسول اللہ صلی اللہ علیہ وسلم۔ حضرت ایوب سٕنٛز خاندارِنۍ، ابو ایوب انصاری سٕنٛز خاندارِنۍ، یہِ چھِ زارٕ پار رۄبس کران، رۄبا، بہٕ منٛگے نہٕ کِہیٖنۍ، مےٚ چھے نہٕ دولت ضروٗرت، مےٚ چھُنہٕ ٹھاٹھ باٹھ ضروٗرت، مےٚ چھُ بس ضروٗرت میون خاندار تہِ درٛاو استقبالس محمد رسول اللہ صلی اللہ علیہ وسلم۔ لیکن یہِ چھُ دل شکست، أمِس چھُ دل کمزور، یہِ چھُ دپان شاید یی نہٕ سون، بہٕ چھُس یہِ زارٕ پار کران، رۄبا کانٛہہ چمکاو تہٕ آز سون مقدر، رۄبا چمکاو تہٕ آز سون قسمت، سونُے گوٚژھ یُن مہمان بٔنِتھ محمد رسول اللہ صلی اللہ علیہ وسلم۔ اوٗنٹنہِ پٮ۪ٹھ چھُ سوار رحمت للعالمین صلی اللہ علیہ وسلم۔ مدیٖنٕکۍ خۄجہِ چھِ پرٛاران، مدیٖنٕکۍ خۄجہِ چھِ استقبال کران، نہ سونُے نہ سونُے۔ لیکن اوٗنٹنہِ ترٛوو پڑاو، اوٗنٹنہِ ترٛوو پنُن پان۔ یہِ چھُ مکان حضرت ایوب انصاری رضی اللہ تعالیٰ عنہ۔ اے یارا، یہِ کٔمۍ سُنٛد مکان؟ دوٚپُن، میون حض یا رسول اللہ صلی اللہ علیہ وسلم۔ فرمونس، مےٚ چھُ رۄب سُنٛد حُکُم، مےٚ چھُ چٲنسٕے گرس اندر رُکُن۔ امہِ پتہٕ ژونُن پننِس گرس اندر محمد رسول اللہ صلی اللہ علیہ وسلم۔ ییٚلہِ ژونُن، سیرتس اندر چھُ آمُت، یِمو فرمووُس، بہٕ کرٕ پسند بٔنمِسٕے پورس اندر بِہُن۔ بٔنمِس پورس اندر بیوٗٹھ رسول کریم صلی اللہ علیہ وسلم۔ کیازِ وفود چھِ یِوان ملاقات خٲطرٕ۔ أمۍ دوٚپ، رُکِو حض، ووٚنمُے حض پنُن عیال، ووٚنمُے حض پنُن مول موج۔ نہ حض، یہِ چھِ مےٚ سعادت مندی، تُہۍ چھِو میٲنِس گرس اندر رُکِتھ، بہٕ رُکہٕ پننِسٕے پورس اندر۔ اتفاق چھُ، یِم ٲسۍ بٲژ زٕ ہیٚرمِس پورس اندر۔ اتہِ اوس آبہٕ مٹکہٕ، یِہوٚے پھُٹ، اتھ منٛز پیوٚو آب۔ یِمن اوس بٲژن دۄن لینف مٹرس کیٛاہ تام۔ یِم چھِ یہِ آب صاف کران۔ بۄنہٕ چھُ آرام ترٲوِتھ محمد رسول اللہ صلی اللہ علیہ وسلم۔ صُبحن آے عرض کوٚرُکھ، لوٚگ سون مول موج بلاے۔ اے ایوب، کیٛاہ دٔلیٖل؟ دوٚپُن، تُہۍ کھٔسِو حض ہیٚرمِس پورس۔ یِتھ کٔنۍ حض گوٚو معاملہٕ۔ مُسلمانو، ییٚلہِ رسول کریم صلی اللہ علیہ وسلمو ہجرت کٔر، أہنٛدسٕے مکانس اندر رُکے واریاہس کالس حضرت محمد عربی صلی اللہ علیہ وسلم۔ مےٚ چھُ ونُن امانت دٲری یِمن صحابن ہٕنٛز، یِہٕنٛز عظمت، یِہٕنٛز فضیلت۔ یِہوٚے ابو ایوب انصاری رضی اللہ تعالیٰ عنہ، یِہوٚے چھُ دپان، بہٕ لیکھٕ ہا یہِ حدیث مبارک۔ حدیث مبارک بوٗزوٕ تۄہہِ، یہِ کوتاہ بوٚڑ چھُ یہِ حدیث مبارک۔ حدیث مبارک چھُ، من ستر مؤمنا فی الدنیا علی کربۃ سترہ اللہ یوم القیامہ۔ یِہوٚے چھُ لیکھُن یہِ حدیث مبارک۔ لیکھُن چھُ، راوی چھُ ابو ایوب انصاری رضی اللہ تعالیٰ عنہس۔ أمِس گوٚو شک، دوٚپُن، یِمے الفاظ ؤنیا محمد رسول اللہ صلی اللہ علیہ وسلمن؟ اور یہِ شک دوٗر کرنہٕ خٲطرٕ دِژُن پننِس ذہنس پٮ۪ٹھ زور۔ اما بہٕ وٕچھِ ہا تمہِ ساتہٕ کُس کُس اوس مجلس اندر۔ أمۍ پیٚیہِ کینٛہہ صحابہٕ یاد، دوٚپُن، تِم چھِ سٲری گُزریمٕتۍ، کینٛہہ چھِ گُزریمٕتۍ، کینٛہہ چھِ شہیٖد گٔمٕتۍ۔ امہِ پتہٕ پیوٚو أمِس یاد، اکھ صحابی چھُ زِندٕ، وۄنۍ گوٚو روزان چھُ یہِ مصرس اندر۔ حدیث پرن والیو، حدیث لبن والیو، حدیثن مخالفت کرن والیو، صحابن تنقید کرن والیو، تُہۍ وٕچھِو یِمو صحابو کۭژاہ محنت چھِ کٔرمٕژ۔ حضرت ابو ایوب انصاری رضی اللہ تعالیٰ عنہ، أمۍ ییٚلہِ پننِس ذہنس دیُت زور، دوٚپُن، بہٕ لیکھٕ ہا یہِ حدیث مبارک، وۄنۍ گوٚو مےٚ گوٚو شک دوٗر گژھُن۔ أمِس پیوٚو یاد، اکھ مُسلمان چھُ تِمو منٛز زِندٕ، لیکن یہِ اوس روزان مصرس اندر۔ امہِ پتہٕ درٛاو یہِ مدینہ طیبہ پٮ۪ٹھ۔ حٲج صٲب چھُ ییٚکیٛاہ گواہ، یہِ چھُ تازٕ آمُت حج بیت اللہ کٔرِتھ۔ آز وٕچھِو عربُک گرم کوٗتاہ چھُ آسان، 50 ڈگری، 60 ڈگری چھُ گرم۔ امہِ پتہٕ درٛاو ابو ایوب انصاری رضی اللہ تعالیٰ عنہ۔ یہِ گوٚو سوارِ پٮ۪ٹھ سوار، جہازٕ اوس نہٕ، ٹرین ٲس نہٕ، سومو ٲس نہٕ، تویرا ٲس نہٕ، سوئفٹ ٲس نہٕ۔ یہِ گوٚو سوارِ پٮ۪ٹھ سوار، گُرِس پٮ۪ٹھ گوٚوا، اوٗنٹنہِ پٮ۪ٹھ گوٚوا سوار۔ امہِ پتہٕ درٛاو مدینہ طیبہ پٮ۪ٹھ سفر شروع کٔرِتھ، ریگِستانو منٛز، ڈیزرٹ منٛز، کنہِ پلو پٮ۪ٹھ کوٚرُن سفر۔ اتھ سفرس لوٚگ أمِس برابر اکھ رٮ۪تھ واتنس، ووت مصرس اندر۔ حدیثس تنقید کرن والیو، حدیثس قدر نہ کرن والیو، تُہۍ وٕچھِو یِمو صحابو کۭژاہ چھِ محنت کٔرمٕژ، یِمو کوتاہ چھُ راتھ دۄہ امہِ خٲطرٕ کوٗشش کٔرمٕژ۔ ابو ایوب انصاری چھُ بُجہِ عمرِ اندر، یہِ چھُ عمر رسیٖد، ریش تہِ چھُس سفید، کمرس تہِ چھُس کوٚب ژومُت، لیکن حدیث مبارک چھُس اُمت خٲطرٕ لیکھُن۔ دوٚپُن، اُمتس گوٚژھُم نہٕ شک روزُن، سُے حدیث گوٚژھُکھ واتُن، تِمے الفاظ گٔژھۍ واتٕنۍ، یِم الفاظ چھِ درٛٲمٕتۍ از زبانِ درفشانِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ امہِ پتہٕ چھُ اکہِ رٮ۪تُک سفر کران ابو ایوب انصاری رضی اللہ تعالیٰ عنہ۔ امہِ پتہٕ چھُ واتان مصرٕچہِ بستی اندر۔ رٮ۪تھ گژھنہٕ پتہٕ ییٚلہِ واتان چھُ، اتہِ چھُ آسان گورنر، یہِ چھُ گورنر ہاوسس اندر اژان، اندر چھُنہٕ اژان، نیبرٕ کن چھُ دروازس پٮ۪ٹھ کھڑا گژھان بُڈٕ انسانا، اوٗنٹنہِ پٮ۪ٹھ سوار۔ اتہِ درٛاو دربان، دوٚپنس، "ژٕ کُس چھُکھ؟" دوٚپنس، "بہٕ چھُس مدیٖنہٕ پٮ۪ٹھ آمُت، بہٕ چھُس مدیٖنہٕ پٮ۪ٹھ آمُت، مےٚ چھُ ناو ابو ایوب انصاری رضی اللہ تعالیٰ عنہ۔ او ژاو واپس یہِ دربان۔ أمۍ دوٚپ گورنرس، دوٚپنس، "نٮ۪برٕ کنہِ چھُ بُڈٕ شخص اکھ کھڑا۔" دوٚپنس، "ناو کیٛاہ ووٚنُن؟" دوٚپنس، "یہِ چھُ ابو ایوب انصاری رضی اللہ تعالیٰ عنہ۔" کٲشِر پٲٹھۍ أمِس گورنرس لٔگۍ دب۔ دوٚپنس، "یہِ چھُ میزبانِ محمد رسول اللہ صلی اللہ علیہ وسلم۔" از یُس دیندار چھُ آسان، از یُس پٔزۍ پٲٹھۍ دیٖنس سادن وول آسان، تٔمِس وٕچھِو حال کیٛاہ چھُ گژھان۔ اور ییٚلہِ أمۍ بوٗز گورنرن، یہِ آو لاران لاران کھۄرن ووڑو لاران لاران، اَمہِ پتہٕ روٚٹُن نالہٕ مَتہِ ابو ایوب انصاری رضی اللہ تعالیٰ عنہ۔ فرمونس، "ژٕ کیٛاہ ہٮ۪تھ چھُکھ آمُت؟ ژٕ کتھ مِشنس پٮ۪ٹھ چھُکھ؟" دوٚپنس، "مےٚ چھُ سمکھُن عقبہ بن عامر رضی اللہ تعالیٰ عنہس، سُہ چھُ یہِ حدیث بوزن والٮ۪ن اندر۔" دوٚپنس، "سُہ چھُنہٕ ییٚتہِ روزان کینٛہہ، سُہ چھُ ییٚتہِ پٮ۪ٹھ واریاہ دوٗر روزان۔" دوٚپنس، "پرواے چھُنہٕ کِہیٖنۍ۔" أمۍ دوٚپُس، "کینٛژھا کھےٚ، کینٛژھا چےٚ؟" دوٚپنس، "مےٚ چھُ لیکھُن قال رسول اللہ صلی اللہ علیہ وسلم، تتھ اندر گوٚژھ نہٕ یہِ یُن لیکھنہٕ۔" پتہٕ ژاو سُہ گورنر ہاوسس اندر، پتہٕ کھیوٚو تٔمۍ کینٛہہ، پتہٕ چیوٚو تٔمۍ کینٛہہ، پتہٕ ترٛوو تٔمۍ آرام۔ بہٕ چھُس نہٕ آرام کرنہٕ خٲطرٕ آمُت کینٛہہ، بہٕ چھُس نہٕ بیہنہٕ خٲطرٕ آمُت کینٛہہ۔ امہِ پتہٕ درٛاو یہِ حضرت عقبہ بن عامر رضی اللہ تعالیٰ عنہ ژھانڈنہٕ خٲطرٕ۔ گورنرن تہِ دیُتُس نفر سۭتۍ۔ پتہٕ لوٚبُن أکِس دوٗر أکِس بستی اندر۔ اور ییٚلہِ یہِ ووت، اتہِ چھُ عقبہ بن عامر أنٛدرٕ کن۔ یہِ شخص گوس ونان، دوٚپنس، "نٮ۪برٕ کن حض چھُے بُڈٕ انسان اکھ ژھانڈان۔" دوٚپنس، "چھُ کُس؟" دوٚپنس، "یہِ چھُ پانس ونان ابو ایوب انصاری رضی اللہ تعالیٰ عنہ۔" ییٚلہِ عقبہ بن عامر رضی اللہ تعالیٰ عنہن بوٗز، یہِ ووٚتھ تھوٚد، یہِ گوٚو لاران لاران۔ امہِ پتہٕ روٚٹُن نالہٕ مَتہِ رسول کریم سُنٛد یار، یہِ صحابی رسول صلی اللہ علیہ وسلم۔ امہِ پتہٕ دوٚپنس، "اہلاً و سہلاً، مرحبا، اندر أژِو۔" دوٚپنس، "بہٕ چھُس نہٕ آمُت چون گرٕ بیہنہٕ خٲطرٕ کینٛہہ، بہٕ چھُس نہٕ آمُت قیام کرنہٕ خٲطرٕ کینٛہہ، بہٕ چھُس نہٕ آمُت رُکنہٕ خٲطرٕ کینٛہہ۔" دوٚپنس، "اے ابو ایوب انصاری رضی اللہ تعالیٰ عنہ، رٮ۪تٕچ مسافت، رٮ۪تُک سفر، 70 ڈگری چھُ گرم، 60 ڈگری چھُ گرم، عمرِ رسید چھُکھ، بزرگی اندر چھُکھ، فاقے آسٮ۪کھ، وَلہٕ میون گرٕ اژان۔" دوٚپنس، "نہ، بہٕ اژٕ نہٕ چون گرٕ، مےٚ وَن تہٕ، ییٚلہِ مےٚ یہِ حدیث مبارک چھُ بوٗزمُت، ژٕ بوز یہِ حدیث مبارک، ژٕ بوز یہِ حدیث مبارک، مےٚ چھا صحیح یاد؟" دوٚپنس، "پَر حدیث مبارک۔" أمۍ پوٚر، "من ستر مؤمنا فی الدنیا علی کربۃ سترہ اللہ یوم القیامہ۔" دوٚپنس، یہِ چھُنا ووٚنمُت حضرت رسول کریمن صلی اللہ علیہ وسلمن؟ تِمو یارو منٛز چھُنہٕ کٕہٕنۍ زِندٕ، یِمن تہِ تٔمۍ بیان کریاو، ژٕے ہوت چھُکھ تِمو منٛز زِندٕ۔ میانہِ یارا، اے عقبہ بن عامر، کیٛاہ مےٚ چھِ الفاظ سٲری یاد تِمے؟ فرمونس، اوا، یی ووٚن رسول اکرمن صلی اللہ علیہ وسلمن۔ امہِ پتہٕ کٔرٕن سوارِ چونٛٹھ واپس، أمِس سوارِ ہُنٛد رُخ کوٚرُن واپس۔ عقبہ بن عامر چھُس دپان، 5 منٹن اژ تہٕ میون گرٕ۔ دوٚپنس، مےٚ چھُ لیکھُن قال رسول اللہ صلی اللہ علیہ وسلم، راوی گوٚژھ نہٕ پتہٕ لیکھُن۔ سُہ ژاو پتہٕ عقبہ بن عامر سُنٛد گرٕ، تٔمۍ کھیوٚو تتہِ کینٛہہ، تٔمۍ چیوٚو کینٛہہ، امہِ پتہٕ درٛاو واپس یہِ صاحبِ، یعنی مہمان، میزبانِ رسول صلی اللہ علیہ وسلم، ابو ایوب انصاری رضی اللہ تعالیٰ عنہ۔ أمِس اوس اکھ رٮ۪تھ گوٚمُت یورٕ پکان، امہِ پتہٕ آو واپس، بیٛاکھ رٮ۪تھ لوٚگُس۔ 2 رٮ۪تن چھُ یہِ سفر کران، لیکھان چھُ اکھ حدیث مبارک، یُس تُہۍ تہٕ بہٕ لیکھو، اَجہِ سطرِ اندر ہٮ۪کو لیکھِتھ یا أکِس سطرِ اندر لیکھِو۔ یعنی تُہۍ وٕچھِو کۭژاہ امانت دٲری ٲس یِمن صحابۃ الکبارن۔ دوٚپُن، مےٚ چھُ اُمت خٲطرٕ حدیث مبارک لیکھُن، یتھ اندر گوٚژھُم نہٕ شک، یتھ اندر گوٚژھُم نہٕ شبہ دٲخل گژھُن۔ بہٕ لیکھٕ ہا تی، یہِ درٛامُت چھُ از زبانِ درفشانِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ امی ووٚن اسہِ تہِ رب العالمینن یِمن متعلق، فرمووُن، "فَإِنْ آمَنُوا بِمِثْلِ مَا آمَنْتُمْ بِهِ فَقَدِ اهْتَدَوْا۔" اگر تُہۍ تہِ چھِو یژھان کامیٲبی، کامرٲنی، تیٚلہِ چھِ یِہٕنٛزٕے کتھ تہِ تہٕ یِہٕنٛزٕے وتھ اختیار کرٕنۍ۔ أتھۍ اندر چھِ کامیٲبی تہٕ کامرٲنی۔ رب العالمینس منٛگو رۄبہ بوزنہٕ پتہٕ عمل کرنہٕ توفیق۔ رۄبہ سٲنۍ حاجات کر روا، سٲنۍ مشکل کر حل۔ وآخر دعوانا أن الحمد لله رب العالمين۔